یتھ شبس منٛز پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اتفاقاً ام المومنین حضرت عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس گرس منٛز تشریف فرما آسان۔ اتفاق آو، از آو حضرت عائشہ پنٕنۍ قسمت، چھُ قسمت منٛز، اتھ کیٛاہ کرو؟ أزیُک شب آو حضرت عائشہ رضی اللہ تعالیٰ عنہا حصس منٛز، پیغمبر چھُ حضرت عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس گرس منٛز۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ آرام کران، تانۍ گٔیہِ ہوشا، اتہِ وُچھ نہٕ پیغمبر کِہیٖنۍ۔ پیغمبر وُچھُن نہٕ بسترس منٛز، یا آسہِ نہٕ پیغمبر وُچھُن نہٕ کمرس منٛز کِہیٖنۍ۔ ییٖتۍ سخت الفاظ کرو نہٕ استعمال کِہیٖنۍ۔ پیغمبر وُچھُن نہٕ حجرس منٛز کِہیٖنۍ، چوٗنٛکہِ یۄس اکھ نسوانیتس منٛز اکھ جذبٲتی سُہ اکھ انداز چھُ آسان، تِمن جذباتن ہٕنٛدِ مدِ نظر ووٚتھ ام المومنین حضرت عائشہ، درٛایہِ پیغمبر ژھانٛڈنہِ، پیغمبر اسلام صلی اللہ علیہ وسلم ژھانٛڈنہِ۔ ٲخٕر یہِ اوس میانہِ گرِ اکھ، یہِ ما ووٚتھ برونٛٹھ زِ أمِس دوٚیِم خاندارنہِ حضرت حفصہ رضی اللہ تعالیٰ عنہا ٲسۍ، اُمِ ایمن ٲس، تِہنٛدٮ۪ن گرن منٛز ما چھُ کُنہِ جایہِ گوٚمُت۔ اَکہِ اَکہِ گرن، أکِس أکِس گرس منٛز ٲس یہِ دِوان نظر، اوٗرۍ ما چھُ پیغمبر گوٚمُت، مگر کُنہِ جایہِ لوٚگُن نہٕ پیغمبر کِہیٖنۍ۔ اَمہِ پتہٕ یُس پیغمبر صلی اللہ علیہ وآلہ وسلم نمازن تہٕ روزن ہُنٛد اَسہِ وصیت چھُ کران، بلکہِ پیغام دِوان، یِم ٲسۍ پانہٕ مسجد منٛز اَمہِ وِزِ نماز پران، نمازِ تہجد پران۔ جناب عائشہ رضی اللہ تعالیٰ عنہا گٔے مسجد منٛز، اَتہِ وُچھُن پیغمبر، دوٗرِ وُچھُن پیغمبر اسلام مصلیٰ ہس پٮ۪ٹھ، گویا کہِ زن چھٔلِتھ پلو آمُت ترٛاونہٕ پتھرِس پٮ۪ٹھ، یِتھ پٲٹھۍ پیغمبر اسلام زٔمیٖنس سۭتۍ لارِ آمُت، مسجد نبوی کِس فرشس سۭتۍ لارِ آمُت، دعا کران، خدایا میٲنِس اُمتس کر تہٕ درگُزر۔ پیغمبر اسلام کران سارے خٲطرٕ دعا۔ گویا کہِ ییٚمہِ ساتہٕ واپس آیہِ حضرت عائشہ رضی اللہ تعالیٰ عنہا، کینٛہہ لمحہ گٔے، پتہٕ آیہِ پیغمبر اسلام صلی اللہ علیہ وسلم تہٕ بیٚیہِ آے یِتھ پٲٹھۍ یہِ رویش ٲس اَمہِ رٲژ ہٕنٛز جناب عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدِس گرس منٛز۔ اتہِ وُچھُن أمِس تھوڑا بہت شاہ کھسان، یعنی یتھ أسۍ ونو أسۍ کہِ شاش ہِش کھٔژمٕژ، ییٚمہِ ساتہٕ کانٛہہ ٹٕکھ چھُ تُلان۔ فرموونس، دوٚپنس، عائشہ، تۄہہِ کیٛاہ چھُو شاش کران؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ محبتن نہ حض دیُت نہٕ مےٚ قرار بسترس منٛز کِہیٖنۍ۔ بہٕ حض درٛایسو تۄہہِ ژھانٛڈنہِ، تُہۍ کوٚت گوٚو؟ کانٛہہ محبت، یہِ گوٚو محبت۔ اتھ گژھِ نہٕ اِنکار کرُن، یہِ گوٚو محبت، اتھ کیٛاہ کرو؟ محبتن درٛاے، دوٚپنس، توے حض اوسُس بہٕ تۄہہِ ژھانٛڈان۔ دوٚپنس، بہٕ اوسُس نہٕ کُن گوٚمُت۔ ژےٚ چھی نا پتہ، أزِچ راتھ، یتھ چھِ ونان لیلۃ المبارکہ، یتھ چھِ ونان مبارک راتھ۔ ژےٚ پتہ ٲسی، کم سے کم بابس ہے چھُ مےٚ ووٚنمُت۔ بابس چٲنِس ہے پتہ چھِ، تٔمۍ ووٚننَے نا، یہِ کۄس راتھ چھِ، یتھ رٲژ منٛز کتہِ چھُ پیغمبر آسان، یتھ چھِ ونان لیلۃ المبارکہ، لیلۃ المغفرہ، لیلۃ الرحمہ۔ یہِ چھِ رحمتٕچ راتھ، یہِ چھِ مغفرتٕچ راتھ، یہِ چھِ گُزرانٕچ راتھ۔ لہذا ییٚمہِ ساتہٕ حضرت عائشہ رضی اللہ تعالیٰ عنہا یہِ بوٗز، دوٚپنس، یا رسول اللہ، پتہ اوسُم نہٕ کِہیٖنۍ، تیٚلہِ چھُس بہٕ کٲشِر أزکٮ۪ن یِمن الفاظن منٛز، تیٚلہِ چھُس بہٕ سوری تۄہہِ کران۔ تیٚلہِ گوٚژھ نہٕ مےٚ یہِ شک گژھُن کِہیٖنۍ۔ گویا کہِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم چھُ ییٚمہِ رٲژ ہٕنٛز واریاہ فضیلت بیان کران۔